وسلمو دپان، یُس میٲنِس اُمتس منٛز روزن وول آسہِ، قرآن تہِ آسہِ زانن وول، بوزان تہِ آسہِ، یہِ تہِ آسٮ۪س پَے بہٕ کٔمِس نبی سُنٛد اُمتی چھُس، یہِ تہِ آسٮ۪س پَے یہِ چیٖز چھُ حرام، یہِ تہِ آسٮ۪س پَے پروردگار رحمان کوتاہ غفور الرحیم چھُ۔ مگر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، دپان، ییٚمۍ میٲنۍ اُمتین شراب چیوٚو، کیٛاہ چیوٚو؟ وارٕ تھٲیزِ خیال، وارٕ تھٲیزِ خیال۔ ییٚمۍ میٲنۍ اُمتین شراب چیوٚو، دپان، تٔمِس چھَو نہٕ شبِ قدرِ منٛز تہِ مغفرت گژھان کِہیٖنۍ۔ ییٚمۍ میٲنۍ اُمتین شراب کوٚر استعمال، تٔمِس گوٚو نہٕ یہِ خیال کینٛہہ پروردگار رحمانن چھُ یہِ حرام کوٚرمُت۔ تٔمِس گوٚو نہٕ یہِ خیال کِہیٖنۍ کہِ بہٕ کٔمِس نبی سُنٛد اُمتی چھُس، میانہِ خٲطرٕ کیٛاہ چھُ کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، تٔمِس انسانس چھُ تیوٗت ناراض آسان پروردگار کائنات۔ چٲنۍ تہٕ میٲنۍ نبی علیہ الصلوۃ والسلام کوٚر بیان، دپان، ہر کٲنٛسہِ انسانس ییٚتہِ مغفرت چھُ گژھان شبِ قدرِ اندر، ہر کٲنٛسہِ انسانس ییٚتہِ مغفرت چھُ گژھان شبِ برات اندر، ہر کٲنٛسہِ انسانس ییٚتہِ مغفرت چھُ گژھان شبِ معراجس منٛز، ہر کٲنٛسہِ انسانس ییٚتہِ مغفرت چھُ گژھان ماہِ مبارکس منٛز، ہر کٲنٛسہِ انسانس ییٚتہِ مغفرت چھُ گژھان لیلۃ القدرس منٛز، مگر سُہ انسان بدقسمت۔ کیٛاہ؟ سُہ انسان بدقسمت، ییٚمۍ انسانن زاننہٕ باوجود، بوزنہٕ باوجود شراب کوٚرُن استعمال۔ لوٚگ تاونس۔ یہِ چھُ لگان مُختٔلِف کامٮ۪ن منٛز تاونس۔ گۄڈٕ ییٚلہِ یہِ شراب چھُ چٮ۪وان، أمِس چھُ عزتٕے مۄکلان۔ ییٚمِس چھُنہٕ روزان بِچارس بستی منٛز تہِ عزت، ما چھُس روزان؟ ییٚمِس چھُنہٕ گرس منٛز تہِ عزتٕے روزان، ما چھُس روزان؟ ییٚمِس چھُ ہر کُنہِ اندٕ بِچارس پتہٕ عزت گِرنٕے۔ گوٚو کہِ معلوم چھُ سپدان، ییٚتہِ پروردگار رحمانن فرموو، "انما الخمر والانصاب رجس من عمل الشیطان۔" دوٚپُن، اے با ایمانو، تۄہہِ پٮ۪ٹھ کوٚر مےٚ یہِ خمر حرام، تۄہہِ پٮ۪ٹھ کوٚر مےٚ یہِ حرام، یہِ شراب چیوٚن۔ تیوٗت کرو دوٗر۔ اللہ اکبر۔ رب الکائنات چھُ فرماوان، دپان، تیوٗت گژھکھ دوٗر مےٚ نِش، ییٚتہِ بہٕ ہر کٲنٛسہِ انسانس مغفرت چھُس کران۔ ییٚتہِ روزدٔری اندر افطارس 70,000 تِم جہنم منٛز چھِ یِوان نٮ۪بر کڑنہٕ، یِم جہنمس منٛز چھِ مُکمل طور بنٛد آمٕتۍ کرنہٕ۔ دپان، ییٚلہِ ماہِ مبارک چھُ یِوان، ماہِ رمضان چھُ یِوان، دپان، 70,000 لُکھ چھِ یِوان جہنم منٛز آزاد کرنہٕ، پھر افطار ٹایمن تِم چھِ یِوان جنتس منٛز دٲخل کرنہٕ۔ یِمن چھُ یِوان معاف کرنہٕ، مغفرت کرنہٕ۔ مگر بیان کوٚرُکھ، یُس یتھ اُمتس منٛز شراب آسہِ چٮ۪وان، کیٛاہ آسہِ چٮ۪وان؟ شراب آسہِ چٮ۪وان، شراب آسہِ استعمال کران، دپان، تٔمِس انسانس چھُ پروردگار رحمان تیوٗت ناراض آسان، یتھ رٲژ منٛز تہِ چھُس نہٕ مغفرت کران کِہیٖنۍ تہِ۔ اس لیے چھِ